پیارے بچوں، السلام علیکم۔ امید ہے کہ آپ سب ٹھیک ہوں گے۔ آپ کو یاد ہوگا کہ کل کے ویڈیو میں ہم نے اسم کے بارے میں پڑھا ہے، اور جو ہمارا آج کا موضوع ہے وہ ہے ضمیر، یعنی آج کے ویڈیو میں ہم ضمیر کے بارے میں پڑھیں گے کہ ضمیر کسے کہتے ہیں۔ ضمیر وہ کلمہ ہے جو کسی اسم یعنی شخص یا چیز کے نام کی جگہ استعمال ہو۔ پیارے بچو، ضمیٖر گوٚو سُہ لفظ یُس کُنہِ اسم یعنی کٲنٛسہِ شخصہٕ سٕنٛدِ یا کُنہِ چیٖز کہِ ناوچہِ جایہِ آسہِ استعمال گژھان۔ تِم الفاظ یِم أسۍ کٲنٛسہِ شخصہٕ سٕنٛدِ یا کُنہِ چیٖز کہِ ناوچہِ جایہِ آسو استعمال کران، یِمن سارنٕے الفاظن چھِ ونان ضمیٖر۔ یا ایسے الفاظ جو کسی اسم کی جگہ استعمال کیے جائیں ضمیر کہلاتا ہے۔ یا تِم الفاظ یِم کُنہِ اسمہٕ جایہِ آسو استعمال کران، یِمن الفاظن چھِ ونان ضمیٖر۔ مثلاً وہ، تم، انہیں، اسے، ہمیں وغیرہ۔ یِم الفاظ ییٚتَس چھِ، یِم الفاظ چھِ سٲری ضمیٖر۔ تہٕ ییٚتَس چھِ مثال مےٚ لیٖچھمٕژ، وۄنۍ کَرٕ بہٕ کوٗشِش کہِ مثال کہِ ذٔریعہٕ ضمیٖر سمجھاونٕچ۔ اسلم اسکول سے واپس آیا، اس نے کپڑے بدلے۔ اسلم آو سکوٗل پٮ۪ٹھ واپس تہٕ واپس یِتھ بدلٲے تٔمۍ پَلو۔ یعنی یُس یہِ گۄڈٕنیُک جملہٕ چھُ، اَتھ منٛز چھُ ییٚتَس اسلم، یُس یہِ اسلم چھُ، یہِ چھُ اَتھ منٛز اسم، کیٛازِکہِ یہِ چھُ أکِس شخصہٕ سُنٛد ناو۔ راتھ کِس ویٖڈیوَس منٛز پوٚر اَسہِ، اسم گوٚو کُنہِ شخصہٕ سُنٛد ناو، کُنہِ چیٖزُک ناو یا کُنہِ جایہِ ہُنٛد ناو۔ یعنی یُس یہِ اسلم چھُ، یہِ چھُ ییٚتَس اسم۔ تہٕ یُس ییٚمہِ جملُک دوٚیِم حصہٕ چھُ، اس نے کپڑے بدلے، یعنی پَلو کٔمۍ بدلٲے؟ اسلمن۔ ییٚتَس لیوٗکھ نہٕ اَسہِ کِہیٖنۍ کہِ اسلم نے کپڑے بدلے، بلکہِ اَمہِ بجایہِ کوٚر اَسہِ استعمال ییٚتَس اس نے، یعنی یُس اس نے اَسہِ اسمٕچ جایہِ کوٚر استعمال، اسلمنہِ جایہِ، یُس اسلم اسم چھُ، اَمہِ جایہِ کوٚر اَسہِ یَتھ جملہٕ کِس دوٚیمِس حصَس منٛز اس نے استعمال۔ یہِ اس نے چھِ ضمیٖر۔ کیٛازِ، یہِ کیٛازِ چھِ ضمیٖر؟ کیٛازِکہِ یہِ گوٚو اسمٕچ جایہِ استعمال۔ یُس اسم یَتھ جملَس منٛز اسلم اسم چھُ، اَمہِ اسمٕچ جایہِ کوٚر اَسہِ یَتھ اس نے استعمال، تہٕ یہِ چھِ ضمیٖر۔ دوٚیِم مثال چھِ، انور ایک محنتی لڑکا ہے، وہ صبح سویرے اٹھتا ہے۔ انور چھُ اَکھ محنتی لڑکہٕ، سُہ چھُ صُبحٲے سُلہِ وۄتھان۔ یعنی یَتھ دوٚیمِس جملَس منٛز چھُ انور، یہِ چھُ اسم، تہٕ یَتھ جملہٕ کِس دوٚیمِس حصَس منٛز وہ صبح سویرے اٹھتا ہے، ییٚتَس لیوٗکھ نہٕ اَسہِ کِہیٖنۍ تہِ یہِ کہِ انور صبح سویرے اٹھتا ہے، بلکہِ ییٚمہِ جایہِ لیوٗکھ اَسہِ وہ صبح سویرے اٹھتا ہے۔ یعنی یُس یہِ اسم انور اسم چھُ، اَمہِ جایہِ کوٚر اَسہِ استعمال وہ، یعنی اسمہٕ جایہِ لیوٗکھ اَسہِ ییٚمہِ جایہِ وہ صبح سویرے اٹھتا ہے۔ تہٕ یُس یہِ وہ چھُ، یہِ چھُ ضمیٖر۔ یعنی وۄنۍ کیٛاہ گوٚو ضمیٖر؟ ضمیٖر گوٚو سُہ لفظ یُس أسۍ اسمہٕ جایہِ آسو استعمال کران۔